کیاہ گوس کیاہ گوس نو گا نو لگیا ؤنِتھ سۄے مۄکلیمٕژ کَتھٕے سۄے مۄکلیمٕژ کَتھٕے نو لگیا ؤنِتھ مےٚ باسان ژےٚ چھی وۄنۍ کَن تہِ بیٖٹھمٕتۍ ژےٚ ہو چھی کَن تہِ بیٖٹھمٕتۍ نو ژٕ دِ نظر یہِ آٹوٗ وول چھُ میٛانہِ خٲطرٕ رٔکِتھ نٮ۪برٕ کَنۍ گٲنٛٹ ووت أمِس رٔکِتھ کرٛٮ۪کہٕ ووت أمِس دِوان سبزی سبزی نو کَم سے کَم سونٛچ اَما اَسہِ ما چھِ سبزی اَنٕنۍ مطلب دِیِو چَنہٕ منٛز رۄپیہِ ہَتھ کھنٛڈ بہٕ وَنہٕ ہَو سبزی کیٚنٛہہ پَتہٕ چھُکھ نہٕ آسان اِفتِیارَن وَنان رۄہ تہِ یہِ کھاے رُنَتھ اَڑٕ پھُٹُے سیُن نہ ییٚتہِ کیٛاہ زنٛگ زٕ رَٹو رَنا پَتہٕ چانہِ بولے دِیِو اَتہِ رۄپیہِ ہَتھ کھنٛڈ بہٕ وَنہٕ اَصٕل پَہَم سبزی پَتہٕ کھیٚیِو سُے اِفتِیارَن بیٚیہِ کھیٚیِو کال سَہرَن سُے نٔے لَگہِ ہا ؤنۍ دِتھ رٲتی أمِس چھِ پَیی ییٚمہِ دُنیا منٛز چھِ بے عقل صِرف رٲہت یِہوٚے یوت چھِ نَکَرَن واجِنۍ نٔے ژٕ وَن تہٕ مےٚ اَکھ کَتھ اَگرَے ژےٚ ہَردٕ آسٮ۪تھ کوٚرمُت پَرُس آسٮ۪تھ کیٚنٛہہ کوٚرمُت وٕنۍکٮ۪س کھٮ۪مہو سوے سبزی تِمَن دۄہَن ییٚلہِ پھیرَن ٲسٕکھ مالنٮ۪ن نٔے وٕنۍکٮ۪س کیٛاہ کھٮ۪مو وٕنۍکٮ۪س چھَکھ دَپان صِرف أسۍ اَنو آٹوٗ وٲلِس نِش سبزی نٔے یَپٲرے خرچہِ چھِ یَپٲرے لوڈ کھۄتہٕ زیادٕ اَنہٕ کَتہِ بہٕ یہِ سبزی کِتھ پونٛسہٕ تَلَے ژٕ وَن مےٚ اَنہٕ کَتے بہٕ ہُتہِ چھَکھ دَپان أسۍ گژھو پَگہٕے چھُ گژھُن أمِس کیٛاہ چھِ یَتھ وَنان زامتٕرِس چھُ گژھُن عیٖد بوٚگ ہٮ۪تھ تَتھ چھِ 50,000 رۄپیہِ ضوٚرَتھ نہ اَتھ وَنان لَگیا وۄنۍ ییٚتہِ خرچہٕ رۄپَے آمدٔنی اَٹھٲنی نہ مےٚ چھَنہٕ سۄ اَٹھٲنی تہِ آمدٔنی اَنو کَتہِ ییٖتیٛاہ پونٛسہٕ أسۍ تَلَے مَتُل توس یہِ خۄش چھی تہِ رَن کیٛاہ گوس کیٛاہ گوس بہٕ چھَس دَپان کٔمِس شِکَس لَدَس سۭتۍ چھُکھ مےٚ خاندَر کوٚرمُت نہ لَگیا ؤنِتھ تِم ہیٖرو ٲسۍ تَمہِ دۄہ سٲنِس گَرَس منٛز اَژان دَپان ٲسۍ أسۍ کَرو أمِس رٲہِد سۭتۍ خاندَر نہ سارنٕے کیٛاہ سٲری کَرے مےٚ رِجَکٹ مٲلۍ میٛٲنۍ کَرے سٲری رِجَکٹ مےٚ ما پَے لَگیا ؤنِتھ تَمہِ دۄہ مےٚ یِیَکھ ژٕ حِصَس ژےٚ ہیوٗ شِکَس لَدٕے چھُنہٕ مےٚ وٕچھمُت کانٛہہ نہ پَتہٕ چھُکھ دَپان سَہرَس دَپان چھُکھ مےٚ نَے یِوان بَتَے کھٮ۪نہٕ اَمہِ کھۄتہٕ چَمہٕ بہٕ تَمَکھ دَم ییٚتہِ چھِنہٕ سِنُے سیوٚد پَتہٕ اَگر آز ووٚنُتھ یہِ تھٲیزِ یاد چونٛچہِ دَپ دِمَے یَتھ ٲسَس دٲرِتھ ہول کَرَے چونٛچھ تَمے ساتہٕ یہِ آسی تہِ کھیٚزِ ژھۄپہٕ کٔرِتھ بہٕ رَنَے آز رَنَے بہٕ اَلہٕ ہَچہِ بیٚیہِ رَنَے بہٕ وانٛگَن ہَچہِ یِن شور کَرٮ۪کھ ژٕ گوٚژھُکھ نہٕ لیٹرِن منٛزٕے نٮ۪بَر نیرُن یہِ تھٲیزِ ؤنِتھ تَمے ساتہٕ وَنَے راحت کٔمِس چھُ وَنان أمِس نہٕ نیرَن ہَتھ رۄپیہِ چَنہٕ منٛز شِکَس لَتے گوٚو پوٚزٕے مےٚ باسان لَگہِ ہا ؤنِتھ پَگہٕے پٮ۪ٹھ ترٛٲیزِ جُمعہ چھِ یِنہٕ وولٕے ہُتہِ ترٛٲیزِ جامہِ حظ نِش ترٛٲیزِ ترٛامہِ بٔلکہِ زَن گوٚوُے کیٚنٛہہ جمع تٔتھۍسٕے نٔے رٲتھے ییٚلہِ ژےٚ بہٕ پوٚز چھُسَے وَنان ژےٚ کیٛازِ چھے تَمہِ ساتہٕ شرارت کھَسان کیٛازِ ژےٚ چھے کھَسان شرارت ؤسۍ یے توپ آیے بنٛگلادیشِچ توپ ؤسۍ یے ترٛٹھ نٔے ژٕ وَن تہٕ مےٚ اَکھ کَتھ ژےٚ ووٚنُے نہٕ مےٚ سیوٚد مےٚ دوٚپ ژٕ چھَکھ تِمَن دۄہَن آسان مالنہِ نَژان نٔے ژٕ وَن تہٕ مےٚ اَکھ کَتھ گژھان کیٛاہ چھی ژےٚ تِمَن مالنٮ۪ن ژٕ چھَکھ تِمنٕے دۄہَن ییٚمہِ دۄہ یِم بیٛٲلۍ ویٛٲلۍ آسان رُوٕنۍ تِمنٕے دۄہَن چھَکھ ژٕ گژھان مالنٮ۪ن تِمَن چھَکھ تھاوان سورُے تَتہِ کٔرِتھ گَرِ آسان پَتہٕ سورُے کَرنَے پریشٲنی چھَکھ تُلان نٔے تِمَن دۄہَن وۄنۍ کَتہِ سیٚکھ ژٕ نوشی زِمہٕ تٔمِس اوس بِچٲرِس تِمَن دۄہَن عرفان صٲبَس خاندَر کَرنَے وۄنۍ کٔمِس کھَسٮ۪کھ زِمہٕ تَلَے وَن وۄنۍ ہی کٔمِس سُویٖٹی جانَس تٔمِس یِن نہٕ سۄ ییٚلہِ نہٕ ہیٚچھنٲوتھٕے نَے کیٚنٛہہ مےٚ چھِ پَے لَگَس وۄنۍ ژٕ وٕزِ تٔمِس کوٗتاہ زوال یی وٲرِو گَرَس منٛز وۄنۍ ییٚلہِ تٔمِس خاندَر کَرو پَتہٕ دَپِکھ مےٚ کیٛاہ گٔے مےٚ آسہِ نہ یہِ کوٗر ہیٚچھنٲومٕژ نہ اَنہٕ کَتہِ بہٕ پونٛسہٕ ژےٚ توس تُلُتھ تہٕ تُلُتھ کَتھ پٮ۪ٹھ بہٕ دَپان یِم 50,000 کَتہِ اَنہٕ بہٕ یِم پَگاہ عیٖد بوٚگ ہٮ۪تھ نِمو ژےٚ تُلُتھ بیٛاکھ ژٕ اوس تُلہِ یہِ خۄشی تہِ رَن تُلہِ بایہِ کَر برداشت لیٹرِنگ منٛزٕے بِہُن مگر ژےٚ نِش ژےٚ سۭتۍ ہٮ۪کہٕ نہٕ بہٕ مُقابلہٕ کٔرِتھ کیٚنٛہہ تُل لَگَس ؤنِتھ یہِ خۄش چھی تہِ کَر نہ ژےٚ ووٚنُتھ لَگیا ؤنِتھ دۄہَے یی نہ تَمیُک مطلب تہِ آسہِ تہِ ہا گوٚو ؤرِیو گوٚو اَسہِ تہِ أمِس عرفان صٲبَس خاندَر کٔرمٕتِس تَنہٕ پٮ۪ٹھ چھو أمۍ سانہِ نۄشہِ چھو وٲر وٕچھمٕژ وٲر چھےٚ سۄ چھےٚ نہٕ وٕچھمٕژ پھٕٹسو سۄ کٲڑ سۄ نَے ہٮ۪کان روزدَر بِہِتھ تٔمِس چھِ ہِشی کَتھ نہ سۄ چھِ گاو چھِ دِوان دۄدَس 2 کِلوٗ سۄ چھِ 1 کِلوٗ پانَس چٮ۪وان گۄڈٕ چھِ زومُت دۄد چٮ۪وان گۄڈٕ چھِ کوڑمُت دۄد گۄڈٕ چھِ چاے ترٛاوان پَتہٕ ییٚلہِ وَنان چھَس کیٚنٛہہ پَتہٕ چھَس کھَسان شرارت پَتہٕ چھُکھ دَپان ژٕ ییٚتہِ کیٛاہ ٹٮ۪ٹھٕے چاے وۄنۍ آسہِ تٔمِس گٲو زاہ گاسہٕ بوٚدا ترٛاوان دَپہٕ ہا وَل أمِس تہِ چھِ حقٕے چیٚیِن اوٚڑ دَمہٕ سُہ تہِ کَتہِ گوٚو لَگیا ؤنِتھ پٲدٕ أمِس نہ چھِ یہِ ٲس دَپان راتھ ہَمسایَن ہٕنٛز گاو ٲس تِمَن ٲس ژٔجمٕژ سۄ ٲس آنٛگنَس سٲنِس آنٛگنَس منٛز آمٕژ دَپان ٲس مٔمی جی اَسہِ ہے گاو ژٔجمٕژ تہِ تہِ چھَنہٕ وۄنۍ أمِس پَے اَما سٲنِس سانہِ گایہِ کیُتھ چھُ رنٛگ تہِ تہِ چھَنہٕ أمِس پَے بیٚیہِ چھُکھ کَتھ کَران بیٚیہِ چھُکھ دَپان سٲنۍ نوش اَسہِ کوٚر أمِس اوترَے خاندَر نو کالہٕ پَگاہ آو گٔے 2 ؤری اَتہِ چھَنہٕ کَتھٕے أمِس آسہِ پَگاہ لَگیا ؤنِتھ خاندرَس ووتمُت نیٚچوٗ تہٕ بیٚیہِ وَنٮ۪کھ ژٕ یِہوٚے وٕنۍ مۄک پَتہٕ گٔژھ سُویٖٹی جانَن نہ وۄنۍ کیٛاہ ییٚلہِ نہٕ پنٛنہِ گَرِ ہیٚکی ژٕ آرام کٔرِتھ پَتہٕ کَرِ کَتہِ چلو ژٕ وَن نہ ژٕ وَن تہٕ مےٚ اَکھ کَتھ نہ یِم چھانَے ٲسۍ آز دُہلۍ کھاوَے ٲسۍ یِم چھان کَم سے کَم سوٗنٛچ زِ یِمَن نیٖزِ بِچارٮ۪ن ژوٗرِ ژوٗرِ نیٖزِ یِمَن بَتہٕ پھوٚل اَکھ
نے گوٚوُے کیٛاہ ژےٚ یوٗتاہ ہیٚکَکھ نہٕ ژٕ وۄنۍ کٔرِتھ، وۄنۍ چھا یہِ دۄہَے چھِ اَسے یوت رَنُن چھےٚ دۄہَے تَلَے ژٕ وَن مےٚ، نٔے کٔرٕٹھ کیٚنٛہہ مُصیٖبتَن ٲسۍ زَنَے اَسہِ ییٚتہِ خالچہِ، زَنَے اَسہِ رۄپیہِ کُل چھِ ییٚتہِ، وۄنۍ آسہِ ییٚتہِ حِصہٕ ترٛٲومٕژ رَس کھٔنٛڈ زیادَے دَپہٕ ہا وَلہٕ نِمو، نٔے تَتھ ہٲژٕتھ لَگہِ ؤنِتھ پھُچہِ پٮ۪ٹھ لٲجِتھ ژےٚ لَڑٲے ژٕ وٕنۍ، اَدٕ چھَنہٕ کَتھٕے، نٔے کَم سے کَم رٔنۍ زِ آ وۄنۍ کٔرۍزِ کٔرۍزِ لَگَس ؤنِتھ أزکہِ پٮ۪ٹھ کٲم، اَکھ کَر رٔنۍ زٮ۪کھ ژٕ بیٛاکھ کَر اَنَکھ بہٕ، اَسہِ چھَنہٕ ییٖژاہ ہٮ۪کَتھ کیٚنٛہہ، نٔے اَسہِ چھَنہٕ باقٕے کِہیٖنۍ کٲمٕے کَرٕنۍ، اَسہِ چھےٚ یِمنٕے چھانَن سۭتۍ بِہُن۔ نٔے بابی ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ گژھان کیٛاہ حظ چھی، ژےٚ مہ چھی گژھان تَسرُپ؟ نہ ییٚلہِ مےٚ یَو وَنیوٕ ییٚمِس بایَس تھی، مےٚ دوٚپُے بایہِ کَر کٲم وَلَے، بایہِ نِم صُبحَس یِمَن چھانَن بَتہٕ تہِ پانَے، بایہِ نِمَکھ چاے تہِ پانَے، ژےٚ لٲجِتھ نہٕ تَمہِ ساتہٕ کٲکِل دوٚپ تہٕ دوٚپُتھ وَلہٕ کیٚنٛہہ چھُنہٕ پَرواے، وۄنۍ زَن نیوٗ اَسے یِمَن چھانَن مانَن بَتہٕ، تَمہِ ساتہٕ کیٛاہ چھَکھ خاندارَس پنٛنِس تھی تھاوان تھٔز، تَمہِ ساتہٕ کیٛاہ چھَکھ ٹینٛٹ تھاوان ہے بٕے کَر سورُے، پَتہٕ ییٚلہِ ژٕ اوکُن یِکُن چھِکھ نیران تہٕ پَتہٕ چھَکھ مےٚ رَٹان، تَلَے مےٚ مان ژٕ، نہ تیٚلے وَنیو مےٚ تَمہِ ساتہٕ سیوٚد، تَمہِ ساتہٕ کیٛاہ چھَکھ نہٕ مانان کِنہٕ تَمہِ ساتہٕ چھَکھ پَنُن پان زانان شریٖف، لاگان چھےٚ خاندارَس تہِ بہٕ چھَسَے شریٖف، نہ ژےٚ ییٚلہِ نہٕ مےٚ وٕنِس تھَن کِہیٖنۍ ووٚنُے، ژےٚ تُجِتھ مےٚ زیادٕ پریشٲنی، نہ بیوٚن نیرُن تہِ ہے گوٚو پوٚزٕے، مگر تۄہہِ تُلوٗ مےٚ توس، تۄہہِ تُلوٗ مےٚ روزِ بَد، نٔے بَکواسَے ٲسۍ یہِ کَم کَران، نٔے تیٚلہِ کیٛاہ ہے وَنہٕ ہَے، تیٚلہِ وَنہٕ ہَے نہٕ، نٔے ژٕ وَن تہٕ مےٚ اَکھ کَتھ، نٔے ژےٚ چھُتھ کوٚرمُت برونٛٹھٕے یَتھ جایہِ قبضہٕ، مےٚ ٲسو توٚتام پَے یہِ چھے زِ آے ژےٚ، نٔے تیٚلہِ کَتہِ ہٮ۪مہٕ ہا بہٕ یوٗتاہ ذِمہٕ، نٔے مےٚ ییٚلہِ ووٚن راتھ عابِد صٲبَن دوٚپُن کیٛاہ چھِ اَتھ وَنان یہِ مکان دِمو أسۍ دیٖدی دِمو، نٔے ژٕ وَن تہٕ مےٚ اَکھ کَتھ، وۄنۍ کُس حقا مےٚ، بہٕ نِمہٕ تِمَن چھانَن بَتہٕ تہٕ تِمَن نِمہٕ بہٕ چاے، تِمَن ژھٕن بہٕ کرٛاے، بیٚیہِ ژھٕنَے ژےٚ کرٛاے، ژےٚ تُجِتھ مےٚ بیٛاکھ پریشٲنی، نٔے اَمیُک مطلب کیٛاہ گوٚو، اَکھ رَٹَکھ مکان تہٕ ژٕے راشَن سَروٕ ٲسۍ، نٔے باقٕے اَسہِ چھَتھ ژےٚ ووٚنُے مےٚ اگر اَسہِ رۄپیہِ مٔشیٖن آسہِ أنٛدرٕ کَنۍ وَلہٕ أسۍ سَرو، نٔے تَلَے ژٕ وَن مےٚ اَنو کَتھ أسۍ ییٖتیٛاہ پونٛسہٕ، أسۍ چھی نہٕ پوشَن ژےٚ، گۄڈٕ چھی لاگان أمِس خاندارَس، گۄڈٕ گوٚوُے ژےٚ، گۄڈٕ گوٚوُے نیٚچوِس تہٕ سورُے کھوٚت آسی، ژےٚ بَنی نہٕ أمِس نیٚچوِس، تُہۍ بیوٚنٛدرٲیِو، ژےٚ بَنی نہٕ أمِس فیٖس وۄنۍ پانہٕ بَر، نٔے جاسی جانو لَگے ؤنِتھ اَکھ کَتھَے وَنَے، نٔے ژےٚ مہ کھَسی شَرارت، ژےٚ چھے گۄڈٕ کھَسان لَگے ؤنِتھ پَزَن کَتھَن پٮ۪ٹھ چھے ژےٚ کھَسان شَرارت، نٔے ییٖتیٛاہ چھے پوٚز وَنان، نٔے یِمَن کَمیُک کھوٚت بِچارٮ۪ن، تَلَے وَن کَمیُک ہُہ، اَگرَے ژٕ بیوٚن درٛایَکھ، نٔے أمِس پنٛنِس خاندارَس دَپ دوٚپُس وۄنۍ بَر أمِس پنٛنِس نیٚچوِس بَر پانَے فیٖس، ہُتہِ چھِ تٔمِس تیٖتیٛاہ قانوٗن، تیٖتیٛاہ قانوٗن، سُہ چھُ دۄہَس خرچاوُن گۄڈٕ ہَتھ ہَتھ رۄپیہِ، نٔے اَنن کَتہِ تِم یِم ییٖتیٛاہ پونٛسہٕ، تَلَے ژٕ وَن مےٚ، یِم دِی نہ چھانَن، یِم دِی نہ مٔزوٗرٮ۪ن، یِم دِی نہٕ یِم لاگہِ نہٕ باقٕے کامہِ، یِم پَکناے نہٕ وۄنۍ مُمبرِ ژیٚیہِ، تَلَے ژےٚ وان ژٕ وَن مےٚ، نٔے ژےٚ کَتھ چھے کھَسان شَرارت، مےٚ چھِ پَے مےٚ چھِ کینٛہہ وَننَے، ژٕ وَنَکھ وٕنۍ پنٛنِس مٲلِس نَتہٕ وَنَکھ أمِس عابِد صٲبَس، مےٚ چھَنہٕ ییٚلہِ نہٕ ژےٚ کٕنے اَن پوشَکھ تیٚلہِ وَنَکھ ژٕ ضروٗری یِمنٕے، تَلَے مٔمی جی مہربٲنی کٔرِتھ ژٕ کَر ژھۄپہٕ، کَتہِ چھِ ژھۄپہٕ، نہٕ ژےٚ نَے دوٚپُے منٛزَس وَسُن کیٚنٛہہ، نَے ژٕ چھَکھ پانہٕ آلرٔڈی آوارا، ژٕ کَتھ دَپان کیٛاہ چھِ اَتھ وَنان، ژٕ ژےٚ چھَکھ پَزَن کَتھَن پٮ۪ٹھ شَرارت کھَسان، نہ ژےٚ چھُتھا پَنٕنُے پانُک زَس سوٗنٛچمُت، اَما ژٕ کُہُنٛد چھَکھ ہٮ۪وان، نہ یے گوٚو پوٚزٕے، کورِ نِش چھِ بیٚیہِ یِوان پانٛژَن دۄہَن شٮ۪ن دۄہَن دَہَن دۄہَن، نہ ژےٚ ترٛووُتھ وۄنۍ ڈیرَے ییٚتہِ، نہ وۄنۍ کیٛاہ روٗدٕے ژےٚ، ژٕ بَکواسہٕ چھَکھ کَران تہٕ کَران کَر کَتھ پٮ۪ٹھ چھَکھ، تَلَے ژٕ وَن مےٚ، دَپہِ اِنسان ژٕ چھَکھ سورُے کھٮ۪وان پَنُن، نہ ژےٚ ؤری اَکھ زٕ وٲتی ییٚتہِ کھٮ۪وان، ژےٚ نَے پنٛنہِ پانَے چھے پَیی ژےٚ کۭژاہ خرچہِ چھے یِوان، شور کیٛاہ چھَکھ کَران، بیٚہہ ژٕ ژھۄپہٕ کٔرِتھ، نَے تَگہِ أمِس جواب دِنۍ، ژےٚ ووٚنُے نہٕ کَتھ کَرنہٕ کیٚنٛہہ، ژےٚ ٲسٕے بہٕ وٕنِس تام عزت کَران، مگر ژےٚ چھی نہٕ عزتَس سۭتۍ لَگَس وٕنۍ روے کھوے کیٚنٛہہ، نہ ژےٚ لوگُتھ وۄنۍ زیادَے، ژےٚ لٲجتھَس بہٕ مانٛڈٕنۍ وۄنۍ، کیٛاہ گوس کیٛاہ گوس، نٔے ساے مےٚ جانو لَگے ؤنِتھ، ییٚتے چھی وٕنۍکٮ۪س خطرٕ، ییٚتے چھی خطرٕ، نٔے لَگے ؤنِتھ، مےٚ ووٚنُے ژےٚ گۄڈٕنٮ۪تھٕے، نٔے یہِ چھے باسان بٕتھِ کَنۍ شریٖف، یہِ چھے رانٛٹَسٕے رانٛٹَس، نٔے چھیکھ نہٕ وٕچھان لَگے ؤنِتھ یِم کٕم کَتھ چھِ کَران یورٕ، نٔے ژٕ دِ نظر، زَنَے بہٕ أمۍ سٕنٛدِس منٛز آیَس، زَنَے بہٕ یِہُنٛد آیَس، نٔے لَگے ؤنِتھ بایَس پنٛنہِ کورِ ہُنٛد، زَنَے تٔمِس یَتھ گَرَس منٛز حقٕے چھِ کیٚنٛہہ، نٔے تٔمی پَنُن پان کوٚر ختم، پَنُن پانَے گول تٔمۍ یَتھ گَرَس پَتھ کُن، نٔے وۄنۍ چھُم نہٕ دِوان تٔمِس مُجرٲیی، پَکہِ لَگے ؤنِتھ نَے اَسہِ نہ چَلہِ ییٚتہِ کِہیٖنۍ، أسۍ وَنو تٔمۍسٕے بِلکہِ جانَس، تٔمۍسٕے چھِ أمِس تَگان سیٚزَر کَرُن، باقٕے نہ چھِ ییٚتہِ تَگان کٲنٛسہِ تٔمِس أمِس سیٚزَر کَرُن، نہ لَگے ؤنِتھ کَتہِ بوزی، خۄداے سوزِہن ژٕ سۄ پَنٕنۍ کوٗر یور، دِژمٕے نہٕ آز تٔمِس تہِ کھٔکھٕر، ژےٚ تہِ کھٔکھٕر تہٕ ییٚمِس تہِ کھٔکھٕر، تیٚلہِ چھَس نہٕ پنٛنِس مٲلۍ سٕنٛز، نہ تۄہہِ مےٚ زیادَے کٔہر تُلوٕ تۄہہِ مےٚ مۄنٛڈ وُہَس زیادَے، تۄہہِ چھُو حظ باسان بہٕ زیادَے، بہٕ چھَس پَتھَر پیٚمٕژ، ژٕ سوزٕنۍ پَنٕنۍ کوٗر، دِژمٕے نہٕ تٔمِس کھٔکھٕر، سۄ گٔژھ اَسہِ کالَے پیٚنۍ بَرزَل سوزٕنۍ، یہِ تھوٚمَے ؤنِتھ، تیٚلہِ چھَم نہٕ ناو جاسی، بوٗزتھا، تۄہہِ تُلوٕ زیادَے کٔہر، تۄہہِ تھوٚوُس بہٕ زیادٕ تھَرِ تَل، مےٚ سوزِ نہٕ کۄس چھی سوزُن ژےٚ یور۔